اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين. وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح. سورة الرحمن کیا آئے کریم کرمے تو برونٹ کن تلاوت قرآن مجید من کل اکت ژۄداہ سورہ شریف سارن معلوم گڈنک سورہ شریف گو سورہ فاتحہ یت الحمد شریف تہ ونان آخری سور گو سورۃ الناس. سورہ رحمان چھ پانچونزاہمس نمبرس پہ یل اس قرآن پاکس تلاوت کران یل کان سور شروع گچھ تات سورہ شریفس پیٹھ کن آسن اکھ تم پتہ چھ آسن لیکھت ات سورہ شریفس مز کچھ آیہ کریم چھ اور کچھ رکوع چھ. یہ مکیت تو مدنیت کیا گو مکی لفظی معنی گو مکہ شریف روزن وہ کشمیری کشیر ہند روزن وہ ایرانی ایران روزن وہ افغانی افغان مگر اچھن یہ مراد کی قرآن پاک دون شہرن من نازل گومت مکہ شریفس منز بھی مدینہ پاکس منز ہاں امی علاوہ تہ نازل گومت مثلا سفرس منز کت منز حضرت رسول اللہ صلی اللہ علیہ وسلم ونیو تشریف مکہ شریف پہ مدینہ پاک وت وت تہ گو قرآن پاک نازل سیودی کتھ سہ نہ مکہ نہ مدینہ. اتھے پاٹھ نیو خیبر تشریف خیبر تقریباً 2 ہتھ کلومیٹر دور مدینہ پاک پہ تت تہ گئی آیہ کریم نازل سیودی کتھا سہ خیبر نہ مکہ نہ مدینہ. تبوک نیوک تشریف تبوک چھ مدینہ پاک پہ 7 ہتھ کلومیٹر دور تت تہ گئی آیہ کریم نازل سیودی کتھا نہ مکہ نہ مگر سیودی کتھا تمن آیہ کریم ہن تعداد واریاہ کم باقی زیادہ تعداد تمن سورہ شریفن ہن آیہ کریم ہن یم مکہ شریفس من نازل سپدے یا مدینہ پاکس من. تو یا سورہ شریفس لکھت اس پیٹھ کٹ مکیتن امیک معنی گو ہجرت برونٹھ یوتا قرآن پاک نازل گومت چھ تات ہوگ نام مکیتن کیا ہجرت معنی کیا گو حضرت رسول اللہ صلی اللہ علیہ وسلم اصلی باشند مکہ شریف ژتجہن ورین تائیں گئی نہ وہی نازل ژتجہن ورین تائیں اس تم خاموش تمو کور نہ تبلیغ کی وہی اس نازل گمس حالانکہ تم پہچانن اللہ تبارک تعالیٰ
یہ تہ پتہ کہ مکہ شریف روزن وول لوگ پوتلین ٹور کرن غلط یہ سوری زانن تم یہ تم سو ظلم گسن یہ تم زانن عربی تم عقید کہ مر دوبارہ زندہ گس مگر کن چیز متعلق فرمو رسول اللہ صلی اللہ علیہ وسلم کہ البتہ یہ نیک کامہ تک گسان تمہن مز ساتھ دن تمہن مز مثلاً اکہ دہ سمے کی جوان تمو دوپ یم چھ برہمن زیادہ کیم چھ نبی زیادہ کیا حضرت سیدنا ابراہیم علیہ الصلاۃ والسلام ہند تم اصلی عراقک روزن ول کس ابراہیم علیہ السلام اللہ تعالیٰ سن حکم ست نیون تھی مکہ شریف کت نیون مگر تت آبادی کہین نہ تت بسن کھانا پسند امہ موجود تتہ آب تتہ تریشی صرف پہاڑ ون دپے کھانا بہ سا کر ات زمیندری مگر زمیندری خاطر تہ گوس آب آسن تتہ کنے یوت تک تک تالو پہ سلیب تک ہر تر صفا مروا تو بند توتن واتن تو مہنین تمہ سات تلن دو یہ دو کیاز تلن یہ دو امہ موجوب تلن یل حضرت حاجرہ خضر تہ مکلے خضر لہذا تھوک یہ بچہ یت خانہ کعب تمہ کس مانو آنگنس من مگر تمہ سات خانہ کعب تتہ ہاں تھوڑا پہاڑی ہشس پتہ کھت صفاس پہ دک دشون کھوڑ نظر کن جائے ماش کھا نفر ماش آب ماش ات کہین صفا پہ وس بن پکان مگر نظر چھ کمس کن امس بچس کن دور اور ما یہ کھانا جانور امس گھ حملہ کر سیدھے کتھا یل بون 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 وس انسان تو اگر تھزرس پہ کچھ سہ پہ بوزن لہذا یت پہ ہوتان اس سنر ات تج تمو دو پتہ یل ہور کھت ہور کن پہ تر بی نظر بی پی نظر بچس کن تت پہ پک پنہ قدم گوبر دم یہ تھو بند ما مونت چلو بہرحال تہ دہان مے کن تجک دو وات مرواہس پہ مروا پہ آئی بی دوپ بہ ٹھارا کن جائے ما بن تریش یل ات سنجرس وات ات تجک بی دو ات تجک کھت بی واپس صفاس پہ خلاص درو سات چکر کر تم کچھ تریشن کنے گوک تسلیت تو آئی ون بی واپس کمس نش امس بچس نش یل اوتن وات ات وچک آب وزن ات اسماعیل علیہ الصلاۃ والسلام اس نا پتھر تھومت لکٹ بچہ یل کن سات ودن ہوں سہ زنگن نئی نئی تران چھ سہ زنگ واین کھور واین اسماعیل علیہ الصلاۃ والسلام اس ودن ہوں مگر کھور تہ واین ات ست ست تو اندین پائے مبارکن نشی درو آب یت کن جائے سہ نلکہ چھ پھٹن اندر تک سہ بھبرائے گھن اتھے کچھ آب کھسن کیا اتس کالس یہ آب یت پہ ہوتان پکمت پکی قدرتی حضرت حاجرہ گئی بڑ خوش دوپک آب سوز پروردگارن مگر یہ آب اس پکن بروٹ کیا اس تمو کر کوشش یہ گھس نا بروٹ پکن کی یہ گھس رکن یت یل انسان کن زون تہ آس پانس ست کت کر کیا کر آبس ونک ٹھہر ٹھہر کیا ونس آبس کیا ونک ٹھہر ٹھہر پن زبان مز ونس زم زم کیا ونس یعنی زم زمک معنی کیا گو اصل ٹھہر ٹھہر یہ ونک آبس پتہ انی کنہ تو تھیک ات بتھ کت یہ آب پکن ات تھیک کنہ اور یور تاکہ یہ گوس آب روزن اتھی محفوظ ارشاد فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم رحم کرن اللہ تعالیٰ حضرت حاجرہ پہ کمس پہ امی اسماعیل پہ اگر تمو آبس زم زم ونو نا کیا ٹھہر ٹھہر ونوس نا بی اندو اندو یہ بتھ کنہ دس دانس نا ات بنے ہے دریاو کیا بنے یہ روز دریاوی پہ پکن بہرحال یل ون زم زم تو ٹھہر اتھی آب ٹھہرو تی آب ٹھہرو مختصر میں عرض کروں آب ٹھہرو اتھی
جانور یہ وڑو جانور تم پہ آبس کن نظر تم وسان چون تریش تو بستی ما کہین عقل حیران گھن پروردگارا بستی کن بستی ہت بدین میلن پہ اما شامس کیا تمو کورم خفتنس کیا تمو کورم کن زن خاتون کیا ابراہیم علیہ السلام درائے واپس بہرحال قبیل اس پکان قافل خبر کت تمو وچ دور جانور وسان جانور کھسان دور وچھ ات جائے جانور وسان تمو لگو انداز اتن آب یم جانور وسان تریش چینہ تریش چیت پہ واپس کھسان چھنا صلاح اس گھو اتھی تمو پکن پن تیر گپن اونٹ امے انداز تو وات اتھی ات وچ پز پہ آب بی وچ پاڑ اک بن ات من خاتون اخ بیچن کہین مہنو نہ ام سی اخ لکڑ بچہ سہ گئی خوش دن انسان وچھ تو بت ات مہین تمو دس اے خاتون ٹھیک اجازت اس ترا ڈیر یتھی اس تہما یتھی تمو فرمو اجازت چھ تھی بہو مگر یتنی ات آبس قبضہ کرو یتنی ات آبس دب یہ سون دس نا اس کرو نا آبس قبضہ کی صرف دی اجازت بہو اصنا یسان کھانسا گھس یون قبیلہ جرہم تو قبیلہ جرہم گو آباد اتھی مکہ شریفس من ابراہیم علیہ السلام مز من خبرہ ہند گھن واپس تو قبیلہ جرہمس مز گو بوڑ حضرت اسماعیل علیہ السلام وسلام پتہ کورک نکاح تھی قبیلس مز تو اسماعیل علیہ السلام وسلام پتہ درو قبیلہ جرہم سہ گو بیس جائے تو اسماعیل علیہ السلام سن یہ ضروریت یہ پھیلے مکہ شریفس مز کت مز یم ساری قریش تم چی ساری اولاد اسماعیل علیہ الصلوۃ والسلام سند نبی زاد کن نا نبی زاد تو حضرت رسول اللہ صلی اللہ علیہ وسلم یہ دکھ کہ پاک پروردگارا یم مکہ شریف مز روزن وے لوک یم چی نبی زاد کیا اور یم چی کرن پوجا کنین ہنز باقین ہنز یہ دکھ اسک اس لیے پہ تشریف نیون بہان گاری ہراس مز کت مز گاری ہرا ال پل تقریباً 9 کلومیٹر آس پاس خانے کعب پہ الحمد للہ سہ گار چھس کھنمت کھچ اللہ تعالیٰ ہن بنومت تور آج موبائلس پہ تم بوزن گاری ہرا تات روخ سیدی خانے کعبس کن کن تو توتی اس تشریف نیون رسول اللہ صلی اللہ علیہ اور تتی اس پت وچن خانے کعبس بیس تتی پنس مولاس یاد کرن پانچ دہ اس واپس یون ہفت پت اس واپس یون ام المومنین حضرت خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہا یل تمس باسان اس واریہ دہ گئے حضرت اون نہ تشریف کہین سس چوچہ بناون کھزر باقی کی چیز بی آب لوٹ ہنا یہ سوری نیون تو کھسان اس کت پہ گاری ہراس پہ یہ ڈائے ساس فٹ سطح سمندر پہ تھود تتین اس خدمت مجھے پیش کران تو ات گارس مز حضرت رسول اللہ صلی اللہ علیہ وسلم یل گوڈنچ وہی نازل گئی تات مز گئی پانچ آیے کریم نازل کس علم الانسان ما لم یعلم عالم ام سات اس عمر مبارک ژتجی وری کس ژتجی وری ات مکہ شریفس مز تو یمن تروہن ورین مز یوتا قرآن پاک نازل گو تمن سورہ شریفن دوک ناو مکی کیا تروہ وری مکمل گئی اللہ تعالی حکم سیت نیوک تشریف مدینہ طیبہ کت مدینہ طیبہ تت گزارک 10 ورری کس تم 10 ورین تو گو قرآن پاک نازل تو تت حصس تھوک نا یہ سا گو مدنی کیا گو تو سورہ رحمان پور میں تہ برو کن یل تہ وارکار صبح نظر دیو ات قرآن پاکس گری ات لکھت سورۃ الرحمان مدنیتن کیا مدنیتن وہ معلوم سپدو کہ سورہ رحمان نازل گومت ہجرت پت ہجرت اس سفر کورک ون ہجرت ات مز 68 آیے کریم کس
مگر اخ آیے کریم اللہ تعالیٰ ہن بار بار دہرومت کیا دہراؤن کیا گو یہ رپیٹ ونان اکے آیے کریم بار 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 اکترہی لٹ کس لٹ کس لٹ اکترہی لٹ اکے آیے کریم بار بار دہرومت اللہ تعالیٰ ہن سو آیے کریم سارنے یاد اور آسن تس یاد فبأی آلہ ربکما تکذبان امیک ترجم کیا امیک معنی گو اللہ تعالیٰ دون طبقن آلو کرن اکوٹے دون طبقن آلو کرن اکوٹے دون کیا اللہ تعالیٰ آلو کرن ات مز ات وجوہات کس مادانس مز یل حساب لگے سو لگے یمنی دون طبقن اخ جنن تو بی انسان پتہ یل فیصلہ گھ جنت تو جہنم یم زبقہ جنتس گھ انسان تنات دوزخس مز گسان وردگار یمن تند کمن گپن تیرن سوال کت کت نچ نماز حساب نچک زکاتس حساب دپن ہاں اکس چیزس چھ حساب دن کت ظلمس کت پریت کن جانورس ات مز سی میچ گھ کیا یہ حکم اخ حکم آو اس سی گھ میچ سارے نہ روز جانور سن ماز نہ اڑج نہ بست نہ کلہر نہ پچ ساک نہ بالکل نہ کھینچ یم گھن آنن فانن غب یہ بن میز کیا بن اور یہ میز گھ پلین مکلو قصے ات موقع پہ ون سہ انسان یم نافرمانی آس کرم اللہ تعالیٰ ہس انکار آسن کورمت سہ دی ڈیکس چنڈ کیا دی يوم ينظر المرء ما قدمت يداه ويقول الكافر يا ليتني كنت ترابا يوم ينظر المرء يمدو انسان وچ ما قدمت يداه يل سو دنیا اس من اوس تم کیا سوز آخرت خاطر کیا سوزن سدی کتا خراب آش اگر مے تیچے گھ اگر مے تی میان خطر بہتر ات نمن جانورن میچ گئی مگر تمس ہک میز گھ یہ کیا ون سو خوف موجوب امس پتہ نہ ترائن نو ون کی بہرحال جنن تو انسان کرن پروردگار فبی ربکما تکذبان اے جنو اے انسانو تی کیا ناشکری کرن کیا تی کیا تی کتا ناشکری کرن شکر چھو نہ کرن پروردگارس تکذیب چھو کرن دان کیل سنتر چیکو چھا کن یہ کس کھون انسان چھنا کھون قسم قسم پلو لاگن بوٹ لاگن یہ کس کرن چھا کن گاڑین کس کھسن ہوائی جہازن کس کھسن سکوٹرن کس کھسن انسان چھا کن گو انسان یہ نعمت استعمال کرن چھ رب سن کہ مخلوق چھ یہ نعمت استعمال کرن کی دویمس نمبرس پہ جنات دویمس نمبرس پہ جنات چھ یہ نعمت استعمال کرن نہ نہ یوز یم نو اللہ تعالی فرماو کہ تی کیا چھ تکذیب کرن کیا کرن یہ اکترہن جائن کچن اور آج سورہ شریفس من اللہ تعالی ہن واریہ نعمتن ہن تذکر کورمت الحمدللہ کور پروردگار دمکی دن کیا یہ کت گئی نعمت یہ کت گئی دپن یہ نعمت کیا یہ کت کا نعمت اخ شخص انجان امس پتہ کی سڑکہ سڑکہ پکان کیا امس ڈل مز گھن بیس اندس بت کیا پتہ امس امس سمکھو نفر اخ دس ادا جوانو ام سڑکہ مہ گھس کیا سہ بدلاو ات دونس وجہ دس اتہ گاؤ مومس کیا مومس بروٹ ات ہون پنژہ شیٹھ اس اپ گو سہ کھوک سہ سہ بدلاو ات ونو یہ امس نعمت کن نعمت کیا چس بروٹ ووننس بتھی خطر بتھ اخ شخص گاڑی من پکان بڑ تیز گھن چھس کت تم پتہ چھس نی بتھ کدل ٹھٹ کیا امس چھنا واپس یون پتہ اک نفر وونس اپ گھس کی وقت یا بی خطر
اللہ تعالیٰ دنیا مزے فرما ہے انسان مگر نافرمانی بچی دوزخ نار بچی تو بروٹ دنیا مزے امس ون کہ چے کم کم معاملات ان پیش یہ نعمت یہ لہذا جہنم پلون ہند مکانن ہند اتنے تذکرے کو تمی پروردگار اللہ تعالیٰ فرمو یم تعمت مگر ربس نشن نعمتن کا تیس حیثیت نا پلون بوٹن گاڑی سوال بڑ نعمت کس پروردگارس نزدیک ربن فرمو تمکی تذکر کر گڈن تمیک تذکر کر یس ربس نزدیک ساروی کھت بڑ نعمت اس نش نمس نزدیک ہاں بی ایم بی اولیا تمن پتہ کیا فرمو الرحمن کیا رحمان معنی گا صبر مہربان کیا صبر چھنا سارے پہ مہربان اس نوز بلّہ خدا مانہ تمس پہ مہربان ہاں اس نافرمانی کر تمس پہ ہاں ڈیل دون پروردگار مگر پتہ یل چپات ترائی پروردگار دین نجات سو سنار کی ایک لوہار کی اللہ تعالیٰ قرآن پاک فرماون بن سا چھس نہ جلدی پکڑ کران کیا مگر لکن پزہ نہ بے خوف گژھن کی لکن پزہ نہ نڈر پزک نہ بنن کیا فرموک افا امین اہل القرا ان یاتیہم باسنا بیاتہم نائمون کیا بستی ہند روزن وے لوک جوان تہ بڑ تہ مہنی تہ زنہ تہ کیا یم گیا بے خوف کیا کیا یہندین دلن من دو میون خوف ختم یم چھنا بھی بالکل کھوچن کہین کت چیزس این یتیہم باسنا بیاتن وہم نائمون میون عذابی رات کیوں یم آسن شنگت یم آسن اللہ تعالیٰ دین نجات میون عذابی رات کیوں یم آسن نہ ہیکیا ہے یت کن نہ تمس نش کیا اوا امین اہل القرآن یاتیہم باسنا الضحی وهم یلعبون کیا بستی ول گیا نڈر تو بے خوف اندن دلن من دروا میون خوف سورے یم چھنا بالکل کھوچن کی نافرمانی کرن یمن نش یہ عذاب میون دہلے کر ضحن دہل وهم یلعبون یم آسن گندن یم آسن اڑ آسن کرکٹ گندن اڑ آسن فٹ بال گندن اڑ آسن والی بال گندن یلعبونک معنی گو گندن بی پریت کان کام یم سے انسان غافل گس کیا گس تم سارے کام یہ نات مس کات مس فرمو پتہ اللہ افا امینو مکر اللہ کیا دنیا لوگ گیا بالکل بے خوف یم چھنا خدا سنس تدبیرس کھوچن کی تھی فلا یامن مکر اللہ الا القوم الخاسرون فرمو کہ تاون زندہ یو تھے کہ گشت بے خوف تاون زندہ یو تھے کہ گشت یعنی کن سات ہیک پروردگار سنس پکڑ یت دوستو یل نہ انسان پنن پان بچائے تو بیس کیا بچائے اس لیے اللہ تعالیٰ فرما الرحمن صبر مہربان کیا تم کر مہربانی پنن بندن پہ کیا سا مہربانی کر آکسیجن بنوون آفتاب بنوون زون بنوون پتہ گو یہ گوشتی الرحمن علم القرآن ام مہربان کیا مہربانی کر فرما ام ہیچنو انسان قرآن مجید کیا ہیچنو پروردگار یل نعمتن ہند تذکر کور کمیک گڈ کرن عظیم نعمت تذکر یس نعمت عظیم چھ پروردگارس نش کمس نش پروردگار سو چھ قرآن مجید علم القرآن کیا سوال کس ہیچنوون تذکرے نے کرن خلق الانسان پود کر حضرت انسان بظاہر گوس آسن الرحمن خلق الانسان الرحمن حضرت رحمان کور پود انسان علمہ القرآن پود دوپنا چکیاز رو وجہ بے خبر تو ان پڑھ ول ہیش قرآن مجید مگر تہ فرمون نہ بلکہ کیا فرمون الرحمن علم القرآن یعنی علم القرآن ونن گۄڈنیتھ قرآن پاک تذکر کرن گۄڈنیتھ انسان سن تذکر کرن تم پتہ نہ کیا گوس آسن گۄڈٕ تذکر کم سن انسان سن پتہ گوس تذکر آسن قرآن مجید نہ سوال وجہ چھ یہ کہ انسان بنو یہ پروردگار امے خاطر تاکہ یہ پڑھ قرآن مجید تمہ سی کیا گھس یہ پرزنائے پنس ربس حضرت شاہ ولی اللہ محدث دہلوی رحمۃ اللہ فرماون شاعر اللہ ہسا
चोर कच बड़ शायर अल्लाह क्या बड़ शायर क्या गो अल्लाह ताला सन यादगार तशा ध्यान में कुन ये मजमून बड़ गहरे सान बोझुन अल्लाह ताला सन यादगार यानी बड़ शायर से चोर कच लकड़ लकड़ छ वारिया लकड़ लकड़ छ मसलन तामीर हत बजी सास बजी शाचिन मगर ये अहम तामीर गुजरावन तेल गुजरावन ताज महल क्या गुजरावन अहन चुना मस्जिद की खबर कच क्या ये वे मस्जिद तस्करा करूँ तेल करो कुछ शामी तस्करा चुना गो लकड़ लकड़ यादगार वारिया मसलन अल्लाह ताला फरमो इन सफा वल मरवत मिन शायर अल्लाह दुनिया के लूको मक्का शरीफ मे पहाड़ अकिस ना सफा बीस ना मरवा नख नख पान यह मेन यादगार यह मे मगर हजरत शाह वलीउल्लाह साहब मुहद्दिस देहलवी रहमा फरमावन यम गई लकट लकट मगर अजीम यादगार तम चोर कस रब सुन याद नंबर काबतुल्लाह नंबर यह यादगार कम सुन आज मोबाइल थे मोबाइल पे वो तवाफ करन वाल कित तवाफ करन और हजरुल अस्वदस पे कित लड़ाई करन क्या करन दकम पेल और खाने का किस दरवाजे कित आयजान लुख गमी रात तवाफ चलन तो दोहस तवाफ चलन कंस पास जहन मन हे रस ढाई बज ग क्या तत् कहें ना ढाई बज ती तम साड़ रुदस मं ग भीड़ अगर पंचान पांचवंजा डिग्री गर्म आम साड़ तम सवाल तवाफ कोरुख ना शुरू कोविड मकलो तम दम पे ये दमस तान तवाफ मकलोमुत क्या सिर्फ नमाज विजे यो क्या कर नमाज विज नमाज पढ़ी नमाज मकलो पढ़ते योत तवाफ गो शुरू तवाफ गो ये काबा करिश्मा है यारब तेरी कुदरत का फरमो ये जमीन पे खुदा सड़ यादगार काबतुल्ला कस खुदा याद पे ये तंदिस गरस मज ग तवे हुकुम ये इंसान खाने काबस मज अने काबस मज क्या अच्छे मस्जिद हरामस मज कत माक मस्जिदन हुकुम कि तहयतुल मस्जिद पढ़ क्या पढ़ अगर वक्त मकरू आढ़ तहयतुल मस्जिद मगर अगर कह काबस मज ग तमिस तवाफ कर नीयत आ तमिस तहयतुल मस्जिद पढ़ु तमिस सद ग हजरुल अस्वदस नश अगर मौका आस दस बोस अगर भीड़ आल कर दूरे क्या इस्तलाम दी अतन बोस तो सवाल क्या फरमो ये प्रेन जमानस मे बादशाह मुलाकात करने ना कहान सोस अथ रलावन क्या यह गो मुसाफा क्या गो पत बादशाह दिवान बोस अथस कह इन बुजुर्ग बोस दिवान दस बूसी क्या अच्छी दस पूस क्या असली फारसी लफ्ज दस तो मान हाथ बोस दिन गो क्या बोस दिन फरमुख ये इंसान आव खाने काबस मे खुदा सुंद गर क्या मगर अमिस समझ परवरदिगार तो यह कस दिल बोस क्या फरमोस गस दि बोस हजरुल अस्वदस वजह हदीस पाकस मे फरमुख अत हजरुल अस्वदस अत मुशाबहत खुदा सदिस दशनस अथस यमीनुल्लाह क्या बहरहाल अत यादगार कायनात काबतुल्लाह क्या दोयम यादगार कायनात हजरत रसूलुल्लाह यह यादगार क्या कम सुंद यादगार रब सुंद यादगार रबुल्लाह क्या कस गई गो इन त्रेन कुन वुछुत अल्लाह ताला याद पेवन चोरिम शायर अजीब गरीब काश अल्लाह ताला त्रेन तमिच अजमत सनी दिलस मन क्या नमाज क्या सफरस मन वारिया लुक तम अगर पानवे तारुफ करें नी कहीं कि कत मजहब ताल्लुक तारुफ कोरुख नी कहीं सफरस मन
بالفرض ہولی تہ ہوئی کیا لا شریکس نہ آفتاب کر نہ زونی کر فرمو یس یہ نماز یہ کائنات من شاعر اللہ کیا خدا سز یادگار تو اللہ تعالی یادگار من قرآن مجید تہ امی بج نعمت یہ بڑ نعمت ات کچا قدر کر سبحان اللہ سورہ رحمانس فرمو یہ مہرین کیا دلہن کیا سچنا سجائت آتے کچھ سورہ شریف سجومت پروردگار امی کلام چاشنی ام فساد بلاگ یہ ترے تمن فکر یہ زبان مادری زبان اس برا فرمو یہ سا مہر سورہ یاسین شریف فرمو قرآن پاک دل قرآن پاک ات انسانس بدنس من دل زبانی یاد یہ کم کر تمنا کورکھا کن کس کس دپان بہ ہسا کر یہ تمنا پور سہ کت گھس پور یاد کرنے سیا یہ ترشیت آئے کریم کچھ پانچ رکو کچھ پانچ رت لگتن دہ رت لگتن یاد کیا گھس نا ات مز کیا راز آس تس پتہ مگر فرمو مش تمنا گڈنک آئے کریم چھ سارے یاد سہ گو یاسین گو یاد کن والقرآن الحکیم گئی زائے کریم یاد یاسین والقرآن الحکیم والقرآن الحکیم یاسین یہ نام مبارک تی رسول اللہ صلی اللہ علیہ وسلم آت آلو کرن اللہ تعالی رسول اللہ صلی اللہ علیہ وسلم کیاز کافر دپان لستا مرسلا لستا نعوذ باللہ تہ نا مرسل کی تھی نبی اللہ تعالیٰ فرمو بہ دمہ جواب بہ دمہ اعتراض کران کافر رسول اللہ صلی اللہ علیہ وسلم جواب دون اللہ تعالیٰ کیاز حضرت جواب دن مزاج کس بیے یہ جواب دن ربس فرم بہ دم جواب یاسین کیا ٹاٹ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم والقرآن الحکیم قسم چھم حکمت والی قرآن قسم چھم قسم ہوئی چھ اللہ تعالیٰ فرمان کیا سنا انک لمن المرسلین بے شک تو پز پہ تھی مرسلوں من کم من گو قرآن پاک شروع کر اس یہ پھر کن یاد کر یاسین گو نا ول قرآن ان شاء اللہ برو کن روزی یاد کر فرموک اس انسان قریب المرگ آس کیا یعنی باس کہ وی نیرن وول فرموک شاندس پہ کرو تلاوت سورہ یاسین کمش تم سی کیا گس امس میتس گھ سکرات الموت سہل تو آسان سہل تو تم پوڑ نا پان کی تم پوڑ نا البتہ بیس نفر پوڑ شاندس پہ کت پہ ون اس انسان پان پڑھان آس تمس کتا نفع وات یل زبانی یاد گسان سور سہ پڑھ سہل تو وت وت آسو پڑھان گاڑی من آسو پڑھان سکوٹر چلاوان چلاوان آسو پڑھان کرو انشاء اللہ چونکہ نماز فرمو یہ شاعر اللہ چھا اس لیے نماز ہز پابندی تھی کرو دنیائی کامی موجوب گھس نماز قزا کرن کی دنیائی سوال کیا دانہن فرمو تم فرمو اردو پہ بت کرس اردو دانہ نا دان دان ویس کت دون یل ہسا نماز تو کم اکوٹے یہ کیا یعنی ڈوڑ بجے نماز تو ڈوڑ بجے کم تھی تم کیا فرمو فرمو کام سے کہو کیا مجھے نماز پڑھنی ہے کام سے کہو دبس ٹائم بھی آئی تھی مجھے نماز پڑھنی نماز سے مت کہو مجھے کام کرنا ہے کیا تشو بھی نہیں آت بنو میں کوشر کیا بنوس کوشر کیا بنوس اکہ طرف کورس غلامن آلو کم بی طرف کورس بادشاہ آلو اکے وقت کم وقت یپر کن کورس غلامن آلو یپر بادشاہ غلامن کیا آلو کورس پرانے زمانے آسان غلام تم مل ہیون کیا ہیون
تم ایس پت خدمت کران غلامن کورس آلو تمس کیا کرن تمس ون کارگزاری کیا کہ کچن ڈورین کچن رلن کر تھال کچن وی کرن سہ ون یہ کچن کلین تر کھاد کچن تر ون یہ دلیل اور پھلن پھلن کیا کم تمس تم گاس کتا لون تو کتا لون سہ ون یہ کیا یہ پن غلام دس بہتان بہتان بادشاہ کورس آلو عقل کیا ون امس بادشاہ کن گھن کن غلامس کن بادشاہ کن چھنا گھن کی بادشاہ ناراض گھس سزا ہس داراض گھس نام تو دت واپس نیس عہد نیس واپس عہد نیس غلام گھس گا ناراض غلام گھس گا دنیا کم کچا اہم استن کیا سن تول تمہ سات یا لالو جو اہر کن دوستو دنیا کم حیثیت تمہ سات نماز برو کن یہ بادشاہ سند آلو کم سیا الصلاح کیا ول نماز پڑھ پروردگار سے بلاون دون نمازن ہند قسم ہو اللہ تعالیٰ قرآن پاکس من ول فجر قسم چم صبح نماز ہند قسم چم ول عصر قسم چم دیگر نماز ہند قسم چم حضرت مولانا مفتی ظہر ولی خان صاحب رحمۃ اللہ علیہ تمو فرمو اخ واقعہ اخ پن یہ ہوں تھی پان تجت بوزمت تیسو تمو فرمو مے ہسا وچ خواب کیا حدیث پاکس من مومن پانس متعلق پانے خواب وچن یا لوک وچن تمس متعلق لوک وچن خواب کیا بہ تروس قبری من قبر مز تروس اور ثاو جوان اخ سٹھا حسین جمیل دنیا من یوت نہ حسین جمیل آس کان تیت حسن جمال اس امس یہ ثاو قبر مز بیوٹ مے شاند کہین مے ون کہین نوان اس ام کور تم آلو ام تمن پانس کن کیا نین پانس کورن کن متوجہ کاغذ تو قلم ہت نک ات مز سوال لکھن جواب سوال لکھن دپ مے گچھو خدایس سوال گچھو یم درائے خدایس سوال منکر نکیر درائے ام پتا مے نش دبل مولانا آپ نے مجھے پہچانا آپ نے مجھے پہچانا تس کا مے زانن بو کس حضرت فرموس نہیں بزانت نہ تم دپس میں تو آپ کی فجر کی نماز ہوں میں تو آپ کی فجر کی تم نے کبھی فجر کی نماز قضا ہی نہیں کی پدنس میں اکیلا نمٹنے کے لیے کافی ہوں کیا میں اکیلا اس کی ضرورت نہیں اس دوم اکشن اہم اس ضرورت یہ سوزک ویسے کیا سوزک ویسے سوزک یہ نہ تو اس اہم ضرورت بھیا کن زن کافی چھس ان کو پہچانتے ہو حضرت فرموس نہیں یہ تو آپ کے قرآن پاک کی تلاوت ہے یہ تو آپ کے قرآن پاک کی وچھو نماز تہ آئس بکار تلاوت تہ آئس بکار اس عظیم تحفہ دیت پروردگارن یتھ امتس قرآن مجید کیا یہ پن شکل مز کت مز آ پریت کن سورس پیٹھ کن لکھت بسم اللہ الرحمن الرحیم مگر اکس سورس لکھتھی اکس سورس چودہ شیتھ وری گئی تات ہک نہ کھانا لکھتھی تات ہک نہ کھانا تس سورس زنام مبارک سورہ برات سورہ توبہ سورہ سوال تات کیا لکھت تات چھ لکھنوم تھی رسول پاک سن سوال ات گئی نا کھانا چورا وورا کی ڈوڑ ساس وری گو دپان گمت آس کیا مگر گھس نی وجہ اللہ تعالیٰ فرمو قرآن پاکس من تورات انجیل زبور کیا یم تہ ہسا آسمانی کتاب یل مے یم امتس دچ تمن فرمو مے یہ مین کتاب رش کریوس پانے رش کریوس یہودن دبک تہ کریو توراتس رش نصارن دبک تہ کریو انجیلس رش تمو ہیچ رش کرت رش کرنک معنی گو کہ اتنا تبدیل کرو کیا مگر تمو کر سہ تبدیل سہ بدلے سہ مگر ربس اس یہ معلوم کہ انجیل تہ گھ منسوخ تورات تہ گھ منسوخ زبور تہ گھ امہ پتہ سوز بہ قرآن مجید یہ تہ اس پتہ یہ آخری کتاب ون سوز نہ بہ
इसलिए फरमो अल्लाह ताला इन्ना नहनु नज़लना ज़िक्रा व इन्ना लहू लहाफिज़ून, बेशक तो पज़ पज़ कुरान मजीद कर अशे नाज़िल क्या जरूर तो जरूर करस बो पाने हिफाजत बो करस पाने हिफाजत ये कर वाद परवरदिगार अल्हम्दुलिल्लाह तफ़सीरस मज वाक़िया लिखित मामून रशीद सुन कम सुन आगो हारून रशीद यह वालिद सब अमिस नीचू मामून रशीद हारून रशीद तो बादशाह मामून रशीद तो बादशाह हारून रशीद नेक साले तंज खानदार तम खुद नेक साले तम ये वुच हाजन से तकलीफ गचन हाजन चु नरफात मज आब नजदलफ मिनास मज हत मकर शरीफ मन कह तम दस अन कल क्या बन नहर अन कत पे मुल्क शाम पे कत पे यह जेवर तमिस क्या तमिस मोल तो बादशाह तो खानदार तु सोरे अन सू लोगन अत नहर तक ना नहर जुबैदा क्या सो आज तो मौजूद अलबत् आब चुस ये वारकार अल्लाह ताला वातन उमरहस या हजस पे गो अरफात कत पे अरफात पे वापस प्यारो मुजदलफा कि कप अरफात मे ये बोजन जबल रहमत पे वातो तत पे कल शुरू अड़ जान सीनम अड़ जान मौजूद बराबर तथे कह बूज वा कर बी सऊदी अरबिया तक क्या चालू बनवन यह हत बदन वरियन अम त्रेश चम लुको मे समो नफर दोपन हे ये खातून सी जिंद सी तम दस माज सी गलव छल नहर जुबैदस पे गो अद कल गोमुत नहर जुबैदा ईज दौलत दजन तो हारून रशीद नचू मामून रशीद मामून रशीद मंज मज महफिल बनावन क्या मगर गवन महफिल नें अलमान महफिल कहज तम पे मसाइल बयान कर तकरीर तम कर सीरत पाक बयान कर अक गई महफिल कायम अत मजा अजनबी नफरा अख हुलीसुस मुसलमानन कौन एम कोर जबरदस्त तकरीर क्या करूं फसीह बलीग तकरीर मकलोन करित मजलिस मकले मामून रशीदन फरमोस कि तुह कत पे तशरीफ अनमुत तुह कत पे क्या तुम अजनबी मे आज ब्रो वुम कम बुस फल जाए रोजन मालूम सपदो यह मुसलमान यहूदी क्या तो मामून रशीदन वोनस ऐसे बूजित उलमाए किराम बयान पान तुर्थ जबरदस्त बेहतरीन तकरीर तो इस्लाम कर कबूल क्या तम दस ना बह पन आबाई दीन त्रावित कह मामून फरमूस ठीक बह कर जबरदस्ती कह आ गई कह तो गई वापस अम पे नई वरी ब्या प्रोग्राम उलमाए किराम गई जमा यह तव कस यह साहिब तव अमिस दुख मौक कमुक बयान कर एम कर बयान इस्लाम मुतलिक फसीह बलीग बयान अथ मज पढ़ कलम इजहार कर पे मुसलमान आसन कमुक बयान गो खत्म मामून रशीदन वोनस दोपनस चुका मुसलमान दोपनस अल्हम्दुलिल्लाह क्या तुम चुना सूस परुस आमुत योर दोपनस बुस दोपनस अद चे ठुकरोवत परुस इस्लाम चे दपो मे इस्लाम कर कबूल चे दस बह त्रव पन आबाई दीन कह तो यह क्या दोपनस बूजि वाक़िया क्या आव पेश दस बुस खत्त खत्त गोतब इस असल लेखन चुना कताबत कर खुशखती लेखन इत ब्रो लेखन अत सुरान पाक हदीस मुबारक किताब आज वह कंप्यूटर वम्प्यूटर बहर दस बुस खत्त कतब मे हा लख त्रे नुस्क तवरात कच त्रे नुस्क लिखम तवरात पत् गोस यहूद हिंदिस तक इबादत गह मज तत् कुरुन तिमन पेश क्या कुरमक तिम गई खुश तिमो दुत हदी क्या दुत बी हौसला अफजाई तो थोक अत पे अत इबादत खानस मज तम पे लिख इंजिल त्रे नुस्क कस गोस पत् अत गिरजा गिरजा गोस ओर ये क्रिश्चन चर्चस मज बहाल तिमन कर त्रे नुस्क पेश तिमो जिस नजरा वजरा अत वगैरह हु यह बी वो असल लिखित तो तमो तर मे शाबाशी तो थोक अत अलमारि मज तो बी दुम कह हदी अनाम
اَمہِ پَتہٕ لیٚکھِم قۄرانہِ اَمہِ پَتہٕ لیٚکھُم قۄرانہِ پاک کیٛاہ لیٚکھُم اَکھ قۄرانہِ پاک لیٚکھُم نقٕل کوٚرُم قۄرانہِ لیٚکھُم اَصٕل پٲٹھۍ گوس أکِس جایہِ علماہَن نِش کٔمِس نِش أکِس نِش گوس سُہ اوس حافِظ تہِ عالِم تہِ مےٚ دوٚپُس یہِ کٔرۍتو حجی قبوٗل یہِ تھٲیتو مسجِد منٛز کَتھ منٛز سیوٚدُے کَتھ ییٚلہِ اِنسان کِتاب رَٹان تورٕ چھُ وَرق پھِرَن کیٛاہ چھُ أمۍ ییٚتہِ وَرق پھِرٕنۍ حظ چھُنہ منٛزٕ نظر پیٚیی سورہ رحمانَس کُن پیٚیہِ نظر سورہ یاسیٖنَس کُن پیٚیہِ نظر کُنہِ نَتہٕ کُنہِ سِپارِ کُن پیٚیہِ یہِ چھُ پَران یِتھ کٲٹھۍ ییٚتٮ۪ن تہِ پٔرِن سَتر پانٛژھ ٲٹھ پَتہٕ پھِرُن یوکُن اَتہِ تہِ پَرن سَتر پانٛژھ دہ اَتہِ پھِرُن بیٚیہِ اَتہِ تہِ پوٚرُن رُکوٗ أمِس طور فِکرِ یہِ چھُنہٕ صحیح کیٚنٛہہ اَتھ چھِ أمۍ بَدلومُت کیٛاہ چھُن اَتہِ چھَنہٕ آیتھٕے بٕتھِ رَلان یہِ چھِ پٲنٛژمہِ سِپارِ ہِنٛز آیت چھَنہٕ أنۍمٕژ دٔہمہِ سِپارِ منٛز دٔہمہِ سِپارِ ہِنٛز چھَنہٕ نِمٕژ وُہمہِ سِپارِ منٛز مولانا دوٚپُس حضرت یہِ نِیِو تُہۍ واپَس یہِ نِیِو تُہۍ دوٚپنَس کیٛازِ دوٚپنَس اَتھ چھِ تحریٖف گٔمٕژ کیٛاہ چھَس گٔمٕژ یہِ چھُنہٕ سُہ قۄرانہِ مجیٖد تہِ یُس اَسہِ چھُ یہِ قۄرانہِ مجیٖدٕے مگر اَتھ چھِ اَجہِ آیتہٕ غٲیِب ہورٕ چھِ آیَتھ یورٕ یورٕ چھِ آیَتھ اور پَتہٕ گوس بیٚیِس تٔمۍ تہِ کوٚڑُس واپَس پَتہٕ گوس بیٚیِس تٔمۍ تہِ کوٚڑُس بہٕ ہَسا کوٚڑُس واریاہ واپَس تِم ٲسۍ نظر دِوان دَپان ٲسۍ ہے یہِ لَگہِ نہٕ اَسہِ یہِ چھُیی نہٕ سُہ قۄرانہِ مجیٖد حالانکہِ تورات تہِ ٲس مےٚ بَدلٲومٕژ کیٛاہ اِنجیٖل تہِ ٲسٕم بَدلٲومٕژ مگر نہ ہیٚچھ اِنجیٖل والیو پرٛزنٲیِتھ نہ ہیٚکہِ تورات والیو پرٛزنٲیِتھ صرف پرٛزنو مُسلمانو میٛٲنۍ دِلَن دِژ گوٲہی یہِ چھُ قۄرانہِ مجیٖد تٔتھۍ شَکلہِ منٛز یَتھ شَکلہِ منٛز یہِ نٲزِل گوٚمُت اوس لِہٰذا مےٚ ہَسا پوٚر کٔلمہِ لِہٰذا مےٚ ہَسا پوٚر رب العالمیٖنَن فرمو اَسہِ کوٚر قۄرانہِ پاک نٲزِل رٲچھ کٔرٕس پانَے وۄنۍ چھِ رٲچھ گژھان دۄیو قٕسمو اَکھ گوٚو کاکدَس منٛز لیٚکھو تہٕ یہِ تہِ گٔے رٲچھ یہِ تہِ گٔے مگر اَتھ تہِ کاکدَس کیوٚم تہِ لیٚکھِتھ لٔگِتھ ہیٚکِس نہ یا کانٛہہ تہِ وَلہٕ حظ مٔلۍ دِتہٕ یا کینٛہہ تہِ ہیٚکن کٔرِتھ یِتھ کٲٹھۍ انٛگریزَن یہِ زَمانَس منٛز انٛگریزو قۄرانہِ پاک مٔلۍ ہیٚتۍ کیٛاہ ہیٚتِکھ أڑۍ زور زَبردٔستی أڑۍ مٔلۍ نِوان ٲسۍ ترٛاوان ٲسۍ سَمنٛدرَس کَتھ پَتہٕ سَمکھے أکِس عالِمَس تہٕ تٔمِس اوس تٔمِس ٲسۍ الیک سلیک دوٚپنَس ہے آز کیٛاہ چھُو تُہۍ اِسلامَس خِلاف کَران دوٚپمَس آز چھِ بٔڑ کاروٲیی دوٚپمَس کیٛاہ دوٚپمَس قۄرانہِ پاک ہٮ۪وان یِمَن تہٕ ترٛاوان سَمنٛدرَس تاکہِ مُسلمان گَرَس منٛز گژھِ نہٕ قۄرانہِ پاک روزنٕے کُنے گَرَس منٛز مولانا فرمووُس کہِ ٹھیٖک چھُ قۄرانہِ پاک نِیِو ترٛٲیِو سٲری سَمنٛدرَس مگر حافظَن کیٛاہ کٔرِو کٕمَن حافظِ کلام اللہَن تِم لیٚکھن نہ بیٚیہِ کٲنٛسہِ ما آسہِ ذہنَس منٛز کہِ سٲری حٲفِظ آسن کَچے نہ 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 پۄختہٕ حٲفِظ تہِ چھِ کٔشیٖرِ منٛز کَتھ منٛز باقٕے یوٗ پی وغیرہ تٔمِس چھِنہٕ کَتھٕے تٔمِس چھَنہٕ کَتھٕے پۄختہٕ حٲفِظ اَسہِ چھُ مَدرَسَس منٛز مُدَرِس اَکھ حظ تٔمِس ووٚن مےٚ اَکہِ دۄہ نَتُن مُفتی صٲب ژےٚ کِتھ کٲٹھۍ چھُ یوٗت پۄختہٕ قۄرانہِ پاک کیٛاہ سُہ چھُنہٕ وٕچھنُے قۄرانہِ پاک سُہ دۄہَس پٮ۪ٹھ زٕ ترٛےٚ تہِ صُبحن نَفلَن منٛز اللہ اکبر بَس دوٚپُن بہٕ نیوٗس بٲے گُجرات کوٚت نیوٗنَس بہٕ اوسُس دَہ وُہُر کٔژ ماجہِ نیوٗ زَبردٔستی نیوٗنَس دوٚپُن موج ٲس پَتہٕ وَنان بہٕ ٲسٕس بانَلۍ بانَس کُن بُتھ کَران پَتہٕ ٲسٕس دَپان ہا خۄدایو نیٚچوٗ نیوٗہَم کھۄنہِ منٛز نیٚچوٗ نیوٗہَم تہِ چھا پَتہ کوٚت نیوٗکھ تہِ چھا پَتہ پٮ۪ٹھٕ ٲسۍ نہٕ یِم موبایِل فون تہِ تَمہِ دۄہ کہِ شامَس کَرے توتہِ ماجہِ ہِنٛز زِیارت دوٚپُن ییٚلہِ تور واتنووُس کوٚرہَس دَرٕج کیٛاہ کوٚرہَس اٮ۪ڈمِشَن وٮ۪ڈمِشَن وۄنۍ ییٚلہِ بہٕ دَرجَس منٛز بیوٗٹھُس بہٕ اوسُس یُتُے دَہ وُہُر تہٕ مےٚ ووٚن پَتہٕ وۄستادَن بیٹے آپ دوٗد کہِ بوتل ساتھ نہیں لایے دۄدٕ بوتل أنِتھ نہ سۭتۍ یعنی ژٕ چھُکھ کُنہِ کیٛاہ ژےٚ اوسُے فِلحال فیٖڈَر چون گَرِ پَتہٕ اوسُے یور دیُن چوٗنٛکہِ دَہ وُہرٕے چھُ اوسمُت ییٚمہِ ساتہٕ قۄرانہِ پاک یاد لۄکچارُک یاد کوٚرمُت چھُنہٕ مٔشِد گژھان اچھا جید حافِظ ییٚتٮ۪ن تٔمِس وَنو پَرُن کیٛاہ کُنہِ تہِ جایہِ دَپوس ییٚتہِ پٮ۪ٹھ برونٛٹھ کُن پٮ۪ٹھ سُہ پَرِ اگر قۄرانہِ پاک مُژرٲیِتھ تٔمِس اِمتِحان کَرو نا ییٚتٮ۪ن وَنوس تَتٮ۪ن پیٚیہِ اَکھ آیَت پیٚیہِ نہٕ تٔمِس کینٛہہ گوٚو یہِ چھُ موجزٕ کیٛاہ چھُ گوٚو اَکھ حفاظت چھِ کاکدَس منٛز بیٛاکھ حفاظت چھِ سیٖنَس منٛز کَتھ منٛز دُنہِچ کانٛہہ کِتاب گژھیٛا یِژھ یاد نہ اور عجیٖب معاملہٕ چھُ لٔڑکہٕ چھِ یاد کَران مضموٗن مثلاً ییٚمِس انٛگریٖزَس اِمتِحان آسہِ سُہ چھُ کَران انٛگریٖز مضموٗن یاد چھُنا کَران مگر سُہ چھُ تیٚلہِ یاد کَران ییٚلہِ تٔمۍ انٛگریٖز پوٚرمُت تٔمِس چھُ تَران فِکرِ اَوَر سکوٗل کیٛاہ گوٚو دَ کَو کیٛاہ گوٚو تیٚلہِ چھُ مگر توتہِ چھُس مٔشِد گژھان توتہِ چھُس گژھان اور ییٚلہِ کانٛہہ اِنسان سورہ یاسیٖن یاد کَرِ مانے معلوٗم ٲسۍتَنَس یا مگر تٔمِس چھُ یاد روزان یہِ قۄرانہِ پاک چھُسا روزان کِنہٕ
اسلیے اس وعدہ کور پروردگارن مے کور قرآن پاک نازل بہ کرس رچ سہ وعدہ چھ اللہ تعالیٰ برابر کر یہ مضمون تھو بہ اتھی بہ یم بیس طرفس کن اک آیہ کریم پور مے تہ بروٹ کن کنوہم سپاری نس گوڈنکس صفس مز آیہ کریم کیا وقال الرسول یا رب ان قوم اتخذوا هذا القرآن مهجورا امیک معنی کیا گو امیک معنی گو محشر کس مادانس مز کیا سوری آشن اولین و آخرین تختس پہ آشن تشریف فرما حضرت رسول اللہ صلی اللہ علیہ وسلم تم کرن امت کہیں شکایت کیا نہ مثلاً دپین یا باری تعالیٰ یمو لگائے مے کنہ کنہ لگایا سا کم نہ یہ فرماین نہ یا باری تعالیٰ یم گئی تم یم قریش یمو تھوس بہ شعب ابی طالبس من ترین ورین کچن اور معاہدہ لکھک سہ کاغذ ورک تھو خانہ کعبس اندر کن یہ کور قریشو پانہ ون حس معاہدہ بائیکاٹ کیا تات مز کیا لکھک اگر یمن مسلمانن کان بیمار گژھ خبر گژھوک نہ کین تجا دھیان مے کن یہ آخری کلام مش مختصر کرن تے بوزی دھیان صاحب اگر یمن کان گزرے تجتس گژھوک نہ کین تجتس گژھوک نہ کفن دفنس مز کجن شمولیت اگر یم کان چیز مل ہن ین تونس دکانس پہ یمن سودا دیجو نہ کین سودا دیجوک نہ اگر یم کان چیز کنن یچن اگر یم کان چیز کنن یچن مل ہجوک نہ بائیکاٹ کیت خطرناک ترے وری گئی کچ ات مز آئی واریا سختی صاحب صاحب دونوں اس کا کی سلام کرنا جواب دیجوک نہ کی ترے وری گئی مکمل کچ تشریف اون حضرت رسول اللہ صلی اللہ علیہ وسلم ونک پنس چچ بابس ونک پنس جناب ابو طالب صاحبس دپس چچا جان اس یمو تحریر لکھمت کاغذ ورک تھومت خانہ کعبس اندر کن سہ کاغذ ورک کھو سوری کاغذ کن تمس ون کاغذ اتھر کیا سہ کھو سوری کاغذ اتھر تب چھ کہین لکھت صرف چھس لفظ اللہ لکھت کیا سہ کت کٹ اس خبر عبداللہ ما آسے کانس ناو آسہ ہاں تو ابو طالب صاحبن ون قریشن ہے قریشو میون باپ اتھر یہ فرماون کہ پرچہ کھو کمو کاغذ کمو اور یہ میون باپ اتھر فرمائے تی سوری آسن حق تو پوز ول نظر دمو تت نظر دتک سہ کھمت کاغذ اتھر سوری تت صرف اللہ لکھت کیا ہمن تہ گو احساس پنہ جائے اس پہ یوت کر تری وہر پھٹرو تمو سہ بائیکاٹ امچ شکایت تہ کر رسول اللہ صلی اللہ علیہ وسلم حضرت زینب رضی اللہ تعالیٰ عنہا یس زٹ صاحب زادی رسول پاک صلی اللہ علیہ وسلم سکس اونٹس کیا سکس اونٹس اور درائے مدینہ طیبہ ہجرت کرنے خاطر کم خاطر ابو جالس پہ نظر تم چلو اس تیر کیا چلو اس سہ گئی بون اونٹ پہ تمس پروردگار بخشش کر سی گئی زائ ست گئی کیا ابو جالن دس نہ مے بروٹ کن گھس کا چھوت مدینہ مگر یہ شکایت تہ کر رسول اللہ صلی اللہ علیہ وسلم تیل کو شکایت کر وقال الرسول یا رب ان قوم اتخذوا هذا القران مهجورا یا باری تعالی کیا مے جو چوی قران مجید پنس امتس کا پنس قومس مگر یمو تو یہ قران مجید دور ات نزدیک گئی نہ کہ اچھ زمانے اک مانے گو کہ مے دتو یہ قریشن کمن تمو کور نی قبول تم چھ امک مزداق مگر مفسرین کرامو چھ لکھمت یس مسلمان کلمہ وول آس پتہ آس نہ قرآن پاک حقوق ادا کرن کیا کیا خطر چھ خبر سہ گوس نہ زدس مز یون سہ گوس نہ اسے چھس بہ نوجوانن درخواست کرن قرآن پاک ہچو انشاء اللہ تجوید سان کیا کیاز تیس تو تویس چھ فرق کافس تو کیفس چھ فرق سینس تو سادس فرق یہ تر تیل فکری ییل پڑھو وہن ورین پڑھن دنیا کیا کور بی ٹیک ایم ٹیک بی بی اے ایم بی اے کیا کیا وہن ورین دہن ورین
مخلوق چی کتاب پجن وہن ورین ایم چھنا مخلوق چی کتاب یم کنس نا زال جی بات کی خدا سین کتاب مخلوق چی کتاب چھنا مخلوق چی کتاب پجن وہن ورین خالق سز کتاب پڑن وہن دہن تی کی کزن کوتا افسوس مقام چھو اس لیے پڑھو ان شاء اللہ قرآن مجید کی پتہ سو تلاوت تہ کر حجس مز عمرہ مجھ پور دنیا لوک آسان ترکیا انڈونیشیا ملیشیا انڈین پاکستان یہ ساری ساری دنیا چونکہ پہچان تھی گھن کیا گروپ پکان انسان سیود ونان یہ ترکیا گروپ پکان سیود ونان یہ حبشی کیا شکل اصل الگ الگ یہ ترکیا میں وچمت پان تہ مرد آن جائیں تو آسان قرآن مجید سیت بیگس مز تتے اونمت پان سیت بہترین چھاپ تتھ آسان آہا ہا دل گھن خوش تک نظر دنس وظیف چی کتاب سیت آسان کیا اکہ دوس مے لڑ تن گو کال ترکی سہ وظیف پڑھان بہ گوس تیوتہ حیران مے دوپ تمس نتس یہ کتاب کت بن کتاب کت زیوٹ واقعہ لمبا چوڑا عجیب غریب کتاب اس سوال دعان کتاب وشن کیا زنان مڑ یہ ترکی وہ پنچ یہ پنچ و قرآن پاک سم ساروی پورمت قرآن پاک یہ قرآن پاک مزراؤن آسان کر تلاوت کیا کر تلاوت آسان کر ون اگر قاشر زنان مڑ آن کن جائیں کیا تقریباً چھ مے وچمت آس ما کھانا ہت من زہ ترے نت عام طور سے قاشر تم قرآن پاک تلاوت کر عمرہ کریں تم حج کر لفظ تراوت نی کہین وجہ تمو یہ تہ پورمت آن کہین قاشر مرد حضرات تمو مزہ کم یم تک تلاوت کریں گھنٹس گھنٹس بہن کعبس مز گھنٹس گھنٹس بہن مسجد نگ مگر پورک دوستو چلو یم پرین یمو اس اردو پورمت نا انگریزی نا قرآن پاکی ممکن تمن بخش خدا دپک تی ثو ان پڑھ بیس غربت یتھے شر بوڑ پہن گیو دس گاو نیر باغس مز کت مگر آز سے ساری پڑھ مت لکھم اگر حضور کرو خدا برو کن مے پور نہیں سہ مانے دپ ایم اے یل تگی کر موبائل تل تگی چلو گاڑی تجی چلو ڈگری تجی کرنے کت کت گوک باہر ملکن من نبرم ملکن من تعلیم حاصل کرنے خاطر یہ حضرت قرآن کیا پڑھو اس لیے پڑھو ان شاء اللہ ونکس کرچا خوش نصیبی یہ نا وہم گمانس مزے اس بروٹ اس پتہ کس کان کیا حافظ تھی کیا مجھے یاد شاید اس کنوہ شیت شیت کیا اس کنوہ شیت شیت اخ صاحبہ اخ سوس ڈیوٹی راجوری کت راجوری دداسن بالا الحمد للہ سوس ایجوکیشنس من سیل تور واپس آو وارہ کل تم حافظ اخ سیت کیا ون تو سانہ مسجد من تم پڑھنو تراوی مگر یاد تہ کیا تمس عجیب و غریب بہت تمس یہ ناجرہ پڑھان کیا پڑھان ناجرہ مے گو زبردست شوق تمس ہے حافظ اسلم صاحب مے دس بہ تہ ہاں حافظ بنت دن کیا نیس کر یاد مجھ سے بیکر کر یاد دن ات گھس بر یہ گئی ابتدا تس عادل صاحب تس تک پڑھنا یہ حض یہ پریویٹ ادارہ کیا سہ بچی شاید نائنتھس پڑھان کن میٹرکس پتہ دس تمہیں دعوت دمس آخری سبق بوز دوستو ایٹتھس کن نائنتھس من بنے سا حافظ کلام اللہ یل انسان محنت کر ضائع مہ گھ ونکس کرچا خوش نصیبی یم علاقہ خاطر بلکہ پور کشیر ہند خاطر یمن ماجن بینن الحمد چھن یاد کہین کیا دائی کنو چن مے نش مسترات آج مے کھوسن مے دود مے کتان کی تریش داما دے بس دپان تریش دام تہ گو ٹھیک یم کلمات پڑ کیا الحمد آیتل کرسی چار کل نا آیتل کرسی چھن تقریباً پانچ نمت فیصدی مسترات یاد کس دائی کنو چھن کتھے اور چار کل تہ سارے یاد کی اکس ووم مے اکہ دہ الحمد شریف چی پڑھن بیل بولا دپان نہ اس نن یاد کیا کس دوستو یمن حالاتن من کان بچی کر مکمل سورے قرآن مجید یاد یہ خوش نصیبی اس نے گھس ترجمہ گھن
بچن چھنا پروردگارن صلاحیت دسمس یم چھنا ڈاکٹر بن یم چھنا انجینئر بنن یم چھنا تم بچ بچ تم ڈگری کرن یا سے کالیفائی شاہ کرن چھن تو قرآن مجید کیا جے کن یم بہترین پڑھت آج چونکہ یہ چھ مکتب تات من نمو احباب سٹھا محنت کرم طلبا تش پڑھن پن ٹائم طالبات پڑھن پن ٹائم تک من بچی ان اٹھ سپار دہ سپار یاد پندہ سپار یاد ناظر پورمت ہمو اور یہ نماز تی یاد مسنون دعائیں یاد یہ سوری ات من خوش نصیب بچی تہن مول موج خوش نصیب تم مکلومت مکمل قرآن پاک زبانی یاد کرت کیا الحمد للہ رب العالمین ات پہ حمد ثنا کر انداز لگا ماج نانہ ما دائ کن یاد ام بچی سوری مکمل قرآن پاک یاد آج سے جمع گمت حوصلہ افزائی خطر کم خطر چونکہ سچ بچی نمو تمس کی حوصلہ افزائی تم نام نام بیس یمو شاید تہندس والد صبس تعوت دس